بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. حضرت شہدائے کربلا و سرائے کربلا علیہم السلام، آواز بلند صلوات۔ لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، الذي سمي في السماء بأحمد وفي الأراضين بأبي القاسم مصطفى محمد. صل على والصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. صل على سيما الإمام المنتظر الحجة ابن الحسن روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال حسين بن علي عليه السلام: ألا ترون إلى الحق لا يعمل به وإلى الباطل لا يتناهى عنه. پروردگار عالم سُنٛد شُکر و ثنا، حمد و ثنا، ییٚمۍ خلاقِ کائناتن توفیق دیُت یِمن ایامن منٛز درسگاہ سید الشہداء علیہ الصلوۃ والسلامس حاضر سپدنس، پیغام عاشورہ بوزنس، یہِ پیغام پرنس، اظہار عقیدت و عزاداری سید الشہداء علیہ الصلوۃ والسلام انجام دِنس۔ انشاءاللہ یہِ کینٛژھا وُنیُک تام یِمن ایامن منٛز بوٗز پوٚر، عزادٲری انجام دِژ، ییٚمہِ یوکُن بوزو پرو عزاداری سید الشہداء علیہ الصلوۃ والسلام انجام دِمو، سُہ صحیح معنان منٛز سمجھنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کرِ عطا۔ سانٮ۪ن گۄنہن کرِ گُذران، عاقبت بہ ایمان کرِ عطا۔ سٲنۍ یہِ عزاداری تھاوِ پننہِ بارگاہ منٛز بے ریا قبول۔ سانٮ۪ن بیمارن بخشِ شفا۔ عالم اسلامس کرِ فتح و نصرت عطا۔ امام زمانس کرِ اذن فرج عطا۔ امام زمانس تھاوِ اسہِ نِش راضی و خوشنود۔ ببرکت صلوات بر محمد و آل محمد۔ صل على ایام چھِ ایام صفر المظفر، یتھ شبس منٛز أسۍ نزدیٖک چھِ گژھن وٲلۍ اربعین سید الشہداء علیہ الصلوۃ والسلام، اہل بیت امام حسین علیہ السلام و اصحاب سید الشہداء علیہ الصلوۃ والسلام۔ یِم ایام در حقیقت اکھ وعدٕ چھُ اسہِ انسانن، مخصوصاً عزادارن یاد دِوان۔ یہِ اربعین در حقیقت انسانس سُہ میثاق و وعدٕ وفٲیی ہٕنٛز تذکر چھُ دِوان، یُس أمۍ وعدٕ و وفا پننِس آغس سید الشہداء علیہ الصلوۃ والسلامس سۭتۍ چھُ انجام دیُتمُت۔ ابتدائے محرمن منٛز تہٕ مخصوصاً عاشوراہس منٛز ییٚتہِ لبیک کوٚرُن اتھ آوازِ عزادٲری انجام دِتھ، یِمن مجالسن منٛز یِتھ، بوٗزِتھ، پٔرِتھ۔ اور گاہے یہِ انسان امہِ نٮ۪بر نیٖرِتھ چھُ أمِس امامس نِش واتان اظہار عقیدت کرنہِ بشکلِ زیارت۔ یِم زائر وٕنکیٚس پکان چھُ اور عزم چھُ کوٚرمُت کینٛہو دۄہو پٮ۪ٹھ، أسۍ گژھو نہٕ یِتھَے کٔنۍ جلدی جلدی پننِس آغا سید الشہداء علیہ الصلوۃ والسلامس زیارتس کینٛہہ، بلکہِ پیدل پکو، وارٕ وارٕ پکو۔ شاید اکھ وجہ یہِ، یۄس اَسہِ سیرت بنٲومٕژ چھکھ سانیو بزرگان دینو، علماء و مراجع کرامو، تاکہ ییٚمہِ ساتہٕ یِم اربعینس پٮ۪ٹھ واتن، یِم تُلن تمہِ عنوانہٕ قدم، پننِس پانس روزن وعظ و نصیحت کران اتھ سفرس منٛز، یاد آوری کران کہ اسہِ کم کم چیز چھُ پننِس آغس ووٚنمُت، یا ابا عبداللہ علیہ السلام، اسہِ چھُ فلٲنۍ کامہِ ووٚنمُت، بہٕ دِمہٕ نہٕ یہِ انجام کینٛہہ، فلٲنۍ کامہِ چھُم لبیک کوٚرمُت، بہٕ دِمہٕ یہِ کٲم انجام۔ گویا یہِ سفر چھُ حساب و کتابُک سفر، ییٚتٮ۪ن پننِس پانس چھُ یِوان حساب ہٮ۪وان، آیا مےٚ کوٚرا سارنٕے وعدن وفا کِنہٕ نہ؟ مےٚ یِم قول وعدٕ ٲسۍ دِتمٕتۍ پننِس امامس، سارنٕے پٮ۪ٹھ کٔر ما عمل کِنہٕ نہ؟ کۭتیاہ روٗدۍ باقٕے؟ ییٚمہِ ساتہٕ وۄنۍ أمِس امامس نزدیٖک واتہٕ سلام کرنہِ، ییٚمہِ ساتہٕ ونس، "السلام علیک یا ابا عبداللہ"، یہِ امام تہِ مےٚ پرٛژھِ کہِ میانہِ عزادار، میانہِ دوست، میانہِ محب، ژےٚ چھُتھ عاشوراہس منٛز کیٛاہ تام مےٚ ووٚنمُت، عرض کوٚرمُت، وعدٕ کوٚرمُت، میٲنِس صداے استغاثس لبیک کوٚرمُت۔ ول از ون، از گٔے 40 دۄہ میانہِ درسگاہ منٛز، معنوی رزق تہِ رٹان، ظاہری رزق تہِ رٹان، حاجات تہِ رٹان، تمام یِم مشکلات یِم أمِس انسانس سکوٗن و آرام سورُے روٚٹُن أتی۔ آو، گاہے آو دۄیہِ لٹہِ تہِ، ترٛیٚیہِ لٹہِ تہِ، حسب توفیق آو۔ مگر ییٚمہِ ساتہٕ یتھ شبس نزدیٖک گژھِ یا پگاہ دۄہس نزدیٖک، اتٮ۪ن چھُ وۄنۍ امام حسین علیہ السلامس کینٛہہ حوالہٕ کرُن۔ یا ابا عبداللہ، کُس چیٖز دیُت انجام 40 دۄہن؟ کتھ قولس پٮ۪ٹھ کٔر عمل؟ کتھ فعلس پٮ۪ٹھ کٔر عمل؟ کپٲرۍ کپٲرۍ واتنوو یہِ پیغام عاشورا؟ کمن جاین واتنوو؟ کم کٔرۍ آگاہ از فلسفہ قیام عاشورا؟ دیندار بنٲے، ہاں، ہدایت کٔرٕکھ، وتھ ہٲوٕکھ، اتھُک روٚٹ کٲنٛسہِ، امہِ پتہٕ ووٚنُس، "ولہٕ أسۍ ہاووے درسگاہ، ییٚتہِ دُنیا تہِ چھُ آباد گژھان، آخرت تہِ چھُ آباد گژھان۔" در حقیقت تِم ایامن چھِ أسۍ نزدیٖک گژھان، ییٚتٮ۪ن علماء فرماوان چھِ، اربعین اوس اعجاز، معجز، کمیُک؟ عاشورا کٮ۪ن قربٲنین ہُنٛد۔ یِم عاشوراہس منٛز سید الشہداء علیہ الصلوۃ والسلام، اہل بیت سید الشہداء علیہ السلام و اصحاب، یِم قربٲنی دِوان چھِ قربۃ الی اللہ، فی سبیل اللہ، سورُے کینٛہہ کوٚرُکھ قربان۔ زُو اوس، اولاد اوس، مال اوس، گبر ٲسۍ، بٲے ٲسۍ، یہِ کینٛژھا اوس، یا پروردگارا، أسۍ سورُے کرو آز چانہِ وتہِ منٛز قربان۔ نتیجہٕ ژےٚ اتھِ۔ أسۍ چھِ یتھ رٲگِستانس منٛز، نخلستانس منٛز، بیابانس منٛز۔ اسہِ چھِ ونان، یا گٔژھِو تسلیٖم، یا چھُ قتل، یا چھِ شہادت۔ پروردگار، أسۍ چھِ چانہِ بنٛد، أسۍ چھِ چٲنِس حجتس، ولیس پتہٕ پتہٕ درٛامٕتۍ۔ یپٲرۍ یپٲرۍ یہِ چون حبیب خدا، ولی خدا، حجت خدا پوٚک، اسہِ کٔر أمِس امامس اقتدا۔ یِم کامہِ أمۍ انجام دِژ، اسہِ کوٚر لبیک۔ پروردگارا، أسۍ چھِ چانہِ دیٖن کہِ حفاظت خٲطرٕ۔ یہِ چھُنہ زیارتن منٛز تہِ شہادت دِوان۔ یعنی یہِ چھُ سُہ امامہ ییٚمۍ نہٕ اسہِ پننِس ذاتس کُن دعوت دیُت کینٛہہ، مےٚ بچٲیِو، میٲنِس اہل و عیالس نہ۔ السلام علیک یا داعی اللہ۔ ییٚمۍ دعوت دیُت، مگر دیُتُن دیٖنِ خدایس کُن دعوت، قرآن چہِ بقا خٲطرٕ دعوت، امر بالمعروف خٲطرٕ دعوت، سیرت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم زندٕ تھاونہٕ خٲطرٕ دیُتُن دعوت۔ پروردگارا، أسۍ آیہِ، أسۍ کرو آز سورُے قربان، کیازِ تسلیٖم ہٮ۪کو نہٕ کٔرِتھ۔ یہِ چون حجت چھُ ونان اسہِ، اگر زُو قربان کٔرِو، کلہٕ جُکٲیِو نہٕ کینٛہہ۔ نتیٖجہٕ چھُ پروردگار عالمس تام۔ تُہۍ روٗزِو پنُن خوٗن دِوان، مال دِوان، اولاد دِوان، پروردگار عالم مٔشراوِ نہٕ تۄہہِ کینٛہہ، ییٚمہِ سٕنٛدِ دیٖن خٲطرٕ تُہۍ سورُے قۄربان کٔرِو۔ اور یقیناً یِہوٚے اعجاز چھِ أسۍ وٕچھان زِ تصور کٔرِو تُہۍ، وٕنکہِ کِس زمانس منٛز ییٚتٮ۪ن یوٗتاہ میٖڈیا چھُ، تمام چیٖز چھِ، اَمہِ پتہٕ ونان دوٗر دراز علاقس منٛز کانٛہہ آو قتل کرنہٕ، پتہٕ واتہِ خبر کیٛازِ حظ آو قتل کرنہٕ، یہِ ہسا اوس کٲنٛسہِ ہُنٛد عزت بچاوان مثلاً، یہِ اوس کٲنٛسہِ مظلوٗمس یٲری کران۔ اگر وۄنۍ یِم انسان یِم اتھ قتلس منٛز ملوث آسن، یِم آسن کُنہِ نتہٕ کُنہِ طریٖقہٕ یژھان یہِ چھُپاوُن۔ ہاں، اگر کۭژاہ تہِ کوٗشِش کرن چھُپاونٕچ، مگر کُنہِ نتہٕ کُنہِ دۄہ چھُ یہِ پوٚز برونٛہہ کنہِ عالمس یِوان۔ وۄنۍ اگر سنہٕ 61 ہجری انسان نظر کرِ، نہ چھُ میٖڈیا، نہ چھُ کانٛہہ تبلیغُک ذٔریعہٕ، نہ کانٛہہ، بلکہِ أکِس بیابانس منٛز اکھ قلیٖل تعداد چھِ آمٕتۍ صالحیٖنن ہٕنٛز۔ یِمن چھُ سارنٕے یہِ کینٛژھا یِمن سرمایہِ چھُ، سُہ چھُ زٔمیٖنہِ کربلاہس پٮ۪ٹھ یِوان ڈولناونہٕ۔ وۄنۍ یِم باقی روٗدۍ، پننہِ خیال، باطل خیال، یِمن کرٮ۪کھ ریسمان۔ یِم کٔرِکھ شہرٕ پتہٕ شہرٕ دربدر، زندانن منٛز تھٲیِکھ، تاکہِ یۄس آواز اسہِ چھُپٲو، دفن یٔژھ کرٕنۍ قتل گاہ کِس سرٛنٛڈرس منٛز، یِمن گژھِ نہٕ سۄ سکت تہٕ ہٮ۪کتھ روزٕنۍ، یِم گژھن نہٕ کٲنٛسہِ ونٕنۍ حقیٖقت۔ زنجیٖر کٔرِوُکھ، طوق ترٲیوُکھ، یِم گژھن نہٕ آواز ونٕنۍ۔ مگر لطفِ پروردگار عالم، منشأ پروردگار عالم، یِمنٕے انسانن پامہٕ دِژکھ، زخمِ زبان دِتُکھ، یِمن نہٕ کانٛہہ عزیزا اوس زِندٕ کینٛہہ، باوجوٗد یِمو مصائب و آلام، یِمے چھِ وٕچھان ہر جایہِ زنجیٖر چھِ اتھن کھۄرن، مگر زبان چھُ کھُلان حق چہِ وتہِ منٛز۔ اور سُے پیغام، سُے جرأت یُس أمۍ یزیدی تفکرن یوٚژھ دفن کرُن روزِ عاشورہ کربلاہس منٛز، تمچی آواز چھِ آز کوفس منٛز ہر طرفہٕ گژھان۔ شام چٮ۪ن وتن، دربار یزیدس منٛز، یوٚتام پانہٕ مجبوٗر گوٚو لعین، وۄنۍ دِیِو یِمن اسیرن کانٛہہ محل الگ کانٛہہ، امہِ پتہٕ ییٚمہِ چیٖزُک تقاضہٕ کرن، سُہ چیٖز دیٖوُکھ۔ اور یِم باقی روٗدمٕتۍ امہِ کاروانٕکۍ چھِ، یِم چھِنہٕ ونان اسہِ چھُ آرام کرُن۔ یِمو کوٚر نہٕ تقاضہٕ غذاہُک، اسہِ دیٖتو کھٮ۪ن چٮ۪ن، أسۍ کرو آرام، بلکہِ زانان ٲسۍ اسہِ چھُ وۄنۍ عظیٖم ذمہ دٲری اکھ۔ اسہِ چھُ وعدٕ کوٚرمُت قتل گاہس منٛز 11 محرم نیران نیران، سۄ ذمہ دٲری چھِ وۄنۍ نکھٕ والنَے۔ امہِ پتہٕ تقاضہٕ کران، اے یزید ملعون، اسہِ نہ کٕہٕنۍ چیٖز ضروٗرت، اسہِ یہِ کینٛژھا اوس سُہ نیوٗتھ ژےٚ، سُہ نیوٗتھن ژےٚ لوٗٹِتھ سورُے۔ ژادرٕ آسہٕ، عزت اوس، ہاں، بٲے ٲسۍ، قداوار ٲسۍ، تِم جوان ٲسۍ یِمن نہٕ کانٛہہ مثال تہٕ شبیہ اوس کائناتس منٛز کینٛہہ۔ تیٚلہِ کرُن کیٛاہ چھُ؟ اسہِ چھُ اکوے چیٖز کرُن، یتھ چیٖزس ژٕ منع اوسُکھ یژھان کرُن، یُس چیٖز نہٕ ژےٚ دِل اوسُے اجازت دِوان یِم گژھن یہِ کٲم کرٕنۍ۔ حضرت زینب علیہ الصلوۃ والسلام بعنوانِ مبلغ عاشورہ و شریکۃ الحسین یِہے کٲم انجام دِوان۔ دوٚپنس یزید، اسہِ چھُ اکوے چیٖز کرُن۔ دوٚپنس کرُن کیٛاہ چھُ؟ اسہِ چھُ کرُن ذکرِ سید و، اسہِ چھُ کرٕنۍ عزاداری سید الشہداء۔ اگر أسۍ سوال کرو، یا زینب، تۄہہِ زندان منٛز ووٚنُکھ، تُہۍ نیٖرِو، امہِ پتہٕ آرام کٔرِو وۄنۍ، آرام سان محلس منٛز یِم معصوم بچہِ تہِ شۄنٛگن آرام سان، یوٗتاہ کال چھُکھ ووتمُت وٕچھنَسٕے آرام و قرار کیٛاہ گوٚو، بہتریٖن غذا کیٛاہ گوٚو، تُہۍ کیٛازِ تقاضے عزادٲری کران؟ تُہۍ کیٛازِ تقاضے ذکرِ امام حسین علیہ الصلوۃ والسلام انجام دِوان؟ شاید جواب دی عزادار محب، کیٛازِ اسہِ حظ چھُ وۄنۍ سُہ عظیٖم مرحلس واتناونَے، یتھ خٲطرٕ أسۍ یتھ شہرس منٛز چھِ آمٕتۍ۔ اسہِ چھُ وعدٕ کوٚرمُت کُس تام۔ اسہِ چھُ امام حسین علیہ الصلوۃ والسلام سُنٛد یہِ قول کہِ میانیو محبو، عزادارو، ہاں، میٲنِس بٔڈِ بب سٕنٛدیو اُمتیو، اے حق پرست انسانو، یہِ آواز چھُ تمام کائناتس، تمام کائناتس الگ الگ خطاب، ایھا الناس خطاب، مومنینن الگ خطاب۔ امہِ پتہٕ سید الشہداء علیہ الصلوۃ والسلام ییٚتٮ۪ن یہِ خطابن منٛز چھُ اکھ خطاب ونان، ییٚمہِ ساتہٕ یِمن لعینن چھُ روزِ عاشورہ وٕچھان، خیمہٕ گاہس کُن گژھان حملس، در حال امام چھُ وُنہِ آسان قید حیاتس منٛز۔ امام عالی مقام چھُ یِمن خطاب دِوان، اگر نہ تۄہہِ دیٖن چھُ کینٛہہ، اگر نہٕ تۄہہِ ایمان چھُ کینٛہہ، اگر نہٕ تُہۍ آخرتس کھوژان چھُو کینٛہہ، فکونوا احرارا فی دنیاکم، کم از کم پننِس دُنیاہس منٛز، یُس تُہۍ دُنیا یژھان چھِو، یتھ منٛز مال و منال گژھِ آسُن، ہاں، مقام گژھِ آسُن، اوے چھِو آمٕتۍ فرزند پیغمبرس قتل کرنہِ، فلٲنۍ شہرٕچ حکوٗمت میلہِ۔ مگر اگر یہِ سورُے دیٖن ترٛٲوتو أتی، آخرت ترٛٲوتو أتی، اگر نہٕ اتھ پٮ۪ٹھ ایمان چھُ کینٛہہ، کم از کم فکونوا احرارا فی دنیاکم، کم از کم پننِسٕے اتھ دُنیاہس منٛز روٗزتو آزاد۔ یہِ دیُت تمام کائناتس انسانن پیغام، مومنن الگ پیغام، ییٚمِچ أسۍ پرٛو چھِ وٕچھان روزِ اربعین سید و مومنیٖنٕے یوت چھِنہٕ واتان کینٛہہ، عزادارٕے یوت نہٕ کینٛہہ۔ ہاں، عیٖسٲے تہِ، نصرٲنۍ تہِ، غیر مسلمان، ہاں، پرٛٮ۪تھ کانٛہہ یِوان، زانان چھُ۔ اتہِ حظ چھُ آز بمبٲری تہِ گژھان، حملہٕ تہِ گژھان، مگر رُکان نہٕ کاروان۔ پننہِ مُلکُک پرچم ہٮ۪تھ یا حسین علیہ الصلوۃ والسلامُک پرچم ہٮ۪تھ پکان، روان دوان۔ تۄہہِ گوٚو کیٛاہ؟ یِم دِن اکوے جواب، اسہِ پوٚر اکھ جملہٕ سید شہداء سُنٛد، اکھ کتابہ پٔر، اکھ بینرا وُچھ۔ سٲنِس شہرس منٛز ٲسۍ أمِس امام سٕنٛدۍ مانن وٲلۍ، أسۍ ٲسۍ تِہُنٛد کردار وٕچھان، رفتار وٕچھان، عزادٲری وٕچھان۔ تٔمۍ واتنوو کُس تام پیغام سٲنِس ضمیٖرس۔ گویا یہِ آواز بوٗز اَسہِ کہِ امام حسین علیہ الصلوۃ والسلام چھُ اَسہِ تہِ وَنان، اگر نہٕ تۄہہِ دیٖن چھُ، اگر نہٕ تُہۍ مےٚ امام چھُو مانان، میٲنِس بٔڈِ بابس پٮ۪ٹھ ایمان چھُ، اُمتی چھُو نہٕ، مگر پننِس دُنیاہس منٛز روٗزتو آزاد۔ أسۍ چھِنہٕ یہِ آزٲدی وٕنکیٚس دُنیاہس منٛز کُنے جایہِ وٕچھان سوائے درسگاہ سیدو۔ أسۍ چھِ اَوَے آمٕتۍ لَچھِ بوٚد خرٕچ کٔرِتھ اتھ سفرس، پیدل پکان، نہ کٲنٛسہِ خوف، نہ کٲنٛسہِ ڈر، نہ یٔڈ ہٕنٛز فکر، نہ آرامٕچ فکر، ہر اعتبار پکان۔ مقصد چھُکھ اکوے، یعنی تٔمِس انسان سٕنٛز ڈیڈِ پٮ۪ٹھ واتو، ییٚمۍ پنُن سورُے کینٛہہ چھُ قربان کوٚرمُت انسانیت بچاونہٕ۔ امہِ پتہٕ ونوس یُتُے یوت، سلام اکھ کروس۔ اگر عام دۄہن زٲیِر گژھن، یِمن چھِ أکِس أکِس جایہِ دِوان 4 دۄہ، 5 دۄہ، ہفتہٕ بعض جایَن۔ آز چھا پَے؟ نہ۔ اگر أسۍ آز شبس منٛز یا پگاہ صُبحٲے حرمینس منٛز، بین الحرمینس منٛز دٲخل گژھو، شاید ذٔریَس تل تہِ یی نہٕ واتنہٕ، آرام سان زیارت یی نہٕ کرنہٕ۔ دپان نہ، توتہِ چھُ واتُن۔ کیٛازِ؟ سُہ وعدٕ یُس کوٚرمُت چھُ، اَسہِ چھُ اِمامَس یُتُے یوت وَنُن، السلام علیک یا ابا، سلامٕے یوت چھَس کَرٕنۍ۔ کیٛازِ؟ یعنی یا ابا عبداللہ، بہٕ چھُسَے سُے زائر، محب، عزادار، انسان، توسل کرن وول، ییٚمۍ ژےٚ سۭتۍ کیٛاہ تام وعدٕ اوس کوٚرمُت، بہٕ چھُسَے آز آمُت وَننہِ، یا ابا عبداللہ، مےٚ اوس فلٲنۍ کامہِ ہُنٛد وعدٕ دیُتمُت، مےٚ حظ دِژ سۄ انجام۔ بیعت چھُ کران، تجدید چھُ کران۔ امام رضا علیہ الصلوۃ والسلام چھُ أکِس رِوایتَس منٛز ابن شبیبس نقل کران، دوٚپمَس، اگر یژھان چھُ خۄدایَس مُلاقات کرُن، تتھ حالتس منٛز کہِ چانٮ۪ن نکھن پٮ۪ٹھ، گردنہِ پٮ۪ٹھ کٕہٕنۍ گۄناہ آسہِ نہٕ باقی، پاک و پاکیز، تیٚلہِ چھُے وتھ اکٲے، یا کرکھ نزدیٖک زیارت سید شہداء، اگر نہٕ امکان آسی، تیٚلہِ کرکھ دوٗرے سلام پننِس امامس، زائر بنکھ۔ مگر یہِ سٲرٕے سلام نہ، بلکہِ اتھ سلامہِ سۭتۍ، یعنی یا ابا عبداللہ، میانہِ طرفہٕ سلامتی، میانہِ طرفہٕ گژھِ نہٕ نافرمٲنی کینٛہہ۔ تۄہہِ فرموو، الا ترون الی الحق لا یعمل بہ، آیا تُہۍ چھِو نا وٕچھان میانیو محبو، عزادارو، ودن والو، حقس پٮ۪ٹھ چھُنہٕ عمل گژھان کینٛہہ، یعنی تُہۍ کٔرِو حقس پٮ۪ٹھ عمل۔ یہِ حقس پٮ۪ٹھ عمل عاشوراہس منٛز اصلی معیار چھُ ونان، یعنی در رکاب سید شہداء انسان سُنٛد قرار ہیوٚن، ثابت قدم اتٮ۪ن روزُن، ثابت قدم یعنی انسان موحد، ہاں، بہترین امتی جناب پیغمبر اکرم صلی اللہ علیہ، بہترین ولایتس پٮ۪ٹھ پکن وول، امر بالمعروف کرن وول، واجباتن پٮ۪ٹھ عمل کرن۔ عزادار، اگر وۄنۍ یہِ کٲم انجام دِوان چھُکھ، یِم تمام کامہِ چھُکھ انجام دِوان، واجبات کیٛاہ، مستحبات کیٛاہ، دوٚیِم ذمہ دٲری یۄس چھے ژےٚ، وَإِلَى الْبَاطِلِ لَا یَتَنَاہَى عَنْہُ۔ اگر وٕچھان کانٛہہ بٲطل عملہ چھُ انجام گژھان، دیٖنس چھُ لوٚر پار گژھان، نہی عن المنکر کر، ژٕ اگر وٕچھان چھُکھ، یعنی تُہۍ چھِو مےٚ وَنان، تُہۍ کیٛازِ حض درٛاو یا ابا عبداللہ، یہِ سٲرٕے قۄربٲنی کیٛازِ؟ یہِ جہاد کیٛازِ؟ علی اصغر سٕنٛز شہادت کیٛازِ؟ آیا تُہۍ چھِو نا وٕچھان، چوٗنٛکہِ حقس پٮ۪ٹھ ٲس نہٕ عمل گژھان اور بٲطلس نِش اوس نہٕ کانٛہہ رُکاون وول۔ یعنی امام حسین چھُ آواز دِوان، میانہِ محب، میانہِ عزادار، ییٚتٮ۪ن یہِ زمانہ وٕچھکھ ژٕ، معیار کیٛاہ چھُے؟ ییٚمہِ ساتہٕ وٕچھکھ حقس پٮ۪ٹھ نہٕ عمل گژھان، ژٕ روز عمل کران، بٲطل نِش نہٕ رُکاوان، ژٕ وۄتھ کمر گنٛڈ۔ امہِ پتہٕ کر امر بالمعروف و نہی عن ال۔ یہِ سلام ییٚمہِ ساتہٕ یہِ اتٮ۪ن چھُ ونان، یا ابن الشبیب، اگر یژھان آسکھ خۄدایس ملاقات کرُن، تمام گۄنہن آسی گُزران گوٚمُت، تیٚلہِ کر أمِس امامس سلام۔ مگر فلسفہ زیارت و سلامس چھُ یی، ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ پانہٕ ؤنۍ تہِ سلام کران، سلام علیکم، یعنی میانہِ طرفہٕ سلامتی، میانہِ طرفہٕ واتی نہٕ ژےٚ نۄقصان، بہٕ دِمے نہٕ دھوکہٕ، میانہِ طرفہٕ واتہِ نہٕ کُنہِ طریٖقہٕ خدشہٕ کینٛہہ۔ یا ابا عبداللہ، السلام علیک یا ابا عبداللہ، سلام ٲسۍ نَے مولا۔ یعنی یہِ کینٛژھا مےٚ 40 شبن بوٗز، 40 وصیت بوزم، 40 کلام نورانی بوٗزِم، بہٕ حض آس تِمن پٮ۪ٹھ، 40 پٮ۪ٹھ نہٕ کینٛہہ، مگر 10 پٮ۪ٹھ آس کم از کم عمل۔ عاشورہ پٮ۪ٹھ وٕنیُک تام چھُس اتھ مقامس ووتمُت۔ یا ابا عبداللہ، وۄنۍ چھُس آمُت تۄہہِ نِش، کیٛازِ؟ تُہۍ کٔرِوُم نظر عنایت، تُہۍ ترٛٲیوُم سۄے نظر یۄس نظر تۄہہِ جناب حر علیہ السلامس ترٛٲو، یۄس نظر وہب کلبیس ترٛٲو۔ امہِ پتہٕ واتنٲوُکھ تتھ عظیٖم مقامس، سُہ مقام یُس زیارت اربعینس منٛز أسۍ وٕچھان کہِ یہِ امام چھُ پنُن سورُے کینٛہہ دِوان، کیٛازِ؟ تاکہِ لُکن کڑِ جہالت منٛزٕ۔ اربعینس منٛز شامل گژھُن، درک کرُن، یعنی انسان گژھِ نورانیتس منٛز آسُن۔ یہِ نوٗر یُس توحیٖدُک نوٗر آسہِ، ولایتُک نوٗر آسہِ، عملن ہُنٛد نوٗر آسہِ، حقچہِ پیروی ہُنٛد نوٗر آسہِ۔ امہِ پتہٕ فرماوان، اگر کانٛہہ انسان امہِ خیال یی، نہ بہٕ آس 40 شبن شرکت کٔرٕم، علم کٔڑٕم، نوحہ پوٚرُم، مرثی پرم، مجلس پٔرٕم، مگر عمل کٔرٕم نہٕ کُنہِ جایہِ۔ گویا فرماوان امام محمد باقر علیہ الصلوۃ والسلام، نہ فٲیدٕ چھُ تٔمۍ سٕے سٲنۍ ولایت واتناوان، محبت واتناوان، عزادٲری واتناوان، زیارت واتناوان، یُس اسہِ اہل بیتن ہٕنٛدٮ۪ن اوامر و نہاین پٮ۪ٹھ عمل، ولو خبر کوٗتاہ نزدیٖک تہِ آسہِ، عمل کرِ نہٕ، أمِس واتناوِ نہٕ سٲنۍ ولایت فٲیدٕ۔ سٲنِس ولایتس قصوٗر چھُنہٕ کینٛہہ۔ یہِ چھُ خیر کثیر، یہِ چھُ کوثر، یہِ چھُ آگُر رحمت پروردگارُک، علم خدایُک۔ حاجات، مشکلاتن ہُنٛد حل تٔتی سورُے، مگر شرط چھُ سٲنِس ولایتس منٛز گژھِ آسُن دٲخل۔ فمن تبعنی فانہ منی، یُس سٲنۍ پیروی کرِ، پتہٕ پتہٕ پکہِ قدمن پٮ۪ٹھ قدم، سُے چھُ اَسے منٛز۔ یا ابن رسول اللہ صلی اللہ علیہ وآلہ، آیا یُس نہٕ وۄنۍ عمل کرِ، تٔمِس چھُنہ کِہیٖنۍ؟ دَپان سُنت الہی، جناب نوح علی نبینا علیہ الصلوۃ والسلامس پنُن فرزند، مگر چونکہ پننِس وقتہٕ کِس نبی سٕنٛز اطاعت کٔرٕن نہٕ کینٛہہ، صالحینن منٛز گوٚو نہٕ شُمار، نجات ہیوٚکُس نہٕ میٖلِتھ۔ ہاں، امہِ کھۄتہٕ کانٛہہ چیٖزا آسہِ، یعنی حیوانن میلہِ نجات، تِم ہٮ۪کن اتھ کشتی منٛز سوار گٔژھِتھ۔ مگر خطاب یِیَس، یا نبی اللہ، یہِ چون فرزند ہیٚکہِ نہٕ نجاتس منٛز شٲمِل گٔژھِتھ، ولو ژےٚ خوٗنی رشتہٕ چھُے أمِس سۭتۍ۔ یعنی خوٗنی رشتہٕ پتہٕ چھُنہٕ کِہیٖنۍ۔ فرزند چھُے پنُن، چانہِ صلبہٕ پٮ۪ٹھ چھُ اَسہِ تیار کوٚرمُت، مگر چونکہ چٲنۍ اطاعت چھَنہٕ کٔرمٕژ، أسۍ ہٮ۪کوس نہٕ نجات دِتھ۔ امام محمد باقر علیہ الصلوۃ والسلام أتھۍ چیٖز کُن اشارٕ کران۔ سٲنۍ ولایت تِمنٕے فٲیدٕ یِم سٲنۍ اطاعت کرن، پیروی کرن۔ مولا، اطاعت کتٮ۪ن؟ فرماو، اطاعت چھُ کربلاہس منٛز۔ یہِ اطاعت کتٮ۪ن چھُ ہیٚچھناوان؟ ییٚمہِ ساتہٕ ذکر امام حسین چھُ انجام، عزادٲری چھُ کران۔ عزادٲری یعنی بصیرت حٲصِل کرُن۔ عزادٲری یعنی حق پرزناوُن۔ عزادٲری یعنی حقس پٮ۪ٹھ عمل کرُن۔ عزادٲری یعنی سۄ وتھ رٹٕنۍ یۄس وتھ معین کٔر ذات مقدس سید الشہداء علیہ الصلوۃ۔ ییٚتٮ۪ن نہٕ کٲنٛسہِ ہُنٛد حق چھُ ضایع گژھان، ییٚتٮ۪ن نہٕ کٕہٕنۍ منکر چھُ یِوان لبنہٕ۔ یُس اَسہِ فلسفہ چھُ، پرٛٮ۪تھ کُنہِ علاقس منٛز چھُ الگ الگ عزادٲری کران، دۄہے مُمکِن چھُ کانٛہہ وَنہِ، "نہ حض جناب، تُہۍ کیٛازِ چھِو مُختٔلِف جایَن؟ أکسٕے جایہِ گژھِ، باقیَن جایَن مہ گٔژھِو۔" نہ، یہِ چھُ نوٗر، یہِ چھُ کاروان نوٗرُک۔ یہِ نوٗر گژھِ پرٛٮ۪تھ علاقَس تام واتُن، تاکہِ یَتھ علاقَس منٛز ذِکِر گژھِ، اَتہِ گژھِ نوٗرانیت سید الشہداء پھٔہلٕنۍ، اَتہِ گژھِ ظُلمت دوٗر گژھٕنۍ، اَتہِ گژھن تمام مُنکِرات ختم۔ اور کرٕنۍ تہِ چھُ عزادارس، یُن تہِ چھُس، عمل تہِ چھُس انجام دِنۍ، امر بالمعروف تہِ چھُس کرُن، نہی عن المنکر تہِ چھُس کرُن۔ کیازِ؟ امام حسین علیہ الصلوۃ والسلامس سُہ چھُن وعدٕ کوٚرمُت، لبیک ووٚنمُت۔ لبیک وَنُن، یا ابا عبداللہ، بہٕ دِمہٕ یِم کامہِ انجام۔ کیازِ اتھ کامہِ خٲطرٕ، یہِ وتھ زِندٕ تھاونہٕ خٲطرٕ چھُ سید الشہداء علیہ السلام پنُن سورُے کینٛہہ قۄربان، تمام نعمت، یہِ کینٛژھا اوس۔ تُہۍ کٔرِو تصور، انسان پننہِ جایہِ، کانٛہہ انسان تھایہِ، صاحبِ خان تھایہِ کٲنٛسہِ دعوت، أمِس تمام انتظام کٔرِتھ، پتہٕ چھُس یُتُے یوت گِلہٕ کران، دوٚپُس، "مےٚ ہا اوس فلٲنۍ چیٖز تہِ تھوٚمُت، مےٚ ٲس پننہِ کامہِ چھُٹی تہِ کٔرمٕژ، مےٚ ٲسۍ اولاد تہِ گرے تھٲومٕتۍ، فلٲنۍ چیٖز، مگر ژٕ آکھ نہٕ۔" أمِس کوٗتاہ مُشکِل چھُ یہِ۔ وۄنۍ اگر امام حسین علیہ الصلوۃ والسلام عزادارس، عزادار، آز ہا گٔے 40 دۄہ، کۄس عملہ کٔرٕتھ؟ مےٚ دیُت یتھ وتہِ پٮ۪ٹھ ژٕ آکھ، ییٚمیُک ژےٚ دم اوسُکھ دِوان، ییٚمیُک ژٕ لبیک اوسُکھ ونان، مےٚ ہا دیُت امہِ وتہِ خٲطرٕ علی اصغر سُنٛد حلقے مبارک تہِ، مےٚ دیُت علی اکبر سٕنٛز جوٲنی تہِ، مےٚ دِژ جناب زینب سٕنٛز ردا تہِ، مےٚ کٔر تریشہِ ہوٚت ذبح گژھُن برداشت تہِ۔ عزادار، ژےٚ کۄس کٲمہ دِژ انجام؟ کُس فعل دیُتُتھ انجام؟ کوٚتن واتنووُتھ، کوٚتن واتنووُتھ میون پیغام؟ گرس منٛز ہا، علاقس منٛز ہا، محلس منٛز ہا، بیٚیِس مسلکس تام ہا، اکھ انسان ہا۔ اربعین یعنی ییٚمہِ ساتہٕ تُہۍ زیارت پگاہ کٔرِو، مستحب چھُ پگاہ زیارت اربعینس منٛز، یعنی مےٚ گژھِ آسُن ضمیٖر، گژھم أنٛدرٕ وَنُن، یا ابا عبداللہ، مےٚ چھُ پننِس گرس منٛز چٲنۍ فلٲنۍ سیٖرت اپنٲومٕژ۔ مےٚ گٔے 40 دۄہ پننٮ۪ن گرِکٮ۪ن سۭتۍ بہتریٖن روِش اپناوان۔ مےٚ گٔے 40 دۄہ پننٮ۪ن گرِکٮ۪ن چھُم عادت دیُتمُت زیارت عاشوراہس تلاوت کرنس۔ مےٚ گٔے 40 دۄہ، مےٚ چھُ عادت دیُتمُت، ییٚتٮ۪ن کانٛہہ مظلوٗمہ آسہِ، بہٕ چھُس أمِس یٲری۔ یا ابا عبداللہ، مےٚ گٔے آز 40 دۄہ، ییٚتٮ۪ن کانٛہہ مُنکِرا وٕچھان چھُس، اَتھ چھُس وَنان، یہِ چھُ غلط، مصلحتس چھُس نہٕ کٲم ہٮ۪وان، یہِ غلط پننِس وجوٗدس منٛز آسہِ، پننِس پانس پٮ۪ٹھ ووٚنُم غلط، گرس منٛز اوس غلط، علاقس منٛز اوس غلط، بہٕ کھوٗژُس نہٕ کُنے۔ یا ابا عبداللہ، مےٚ چھُ تِمن مظلوٗمن، یِمن نہٕ دُنہِکۍ مُسلمان وٕنکٮ۪س بٔڑۍ بٔڑۍ ممالک کتھٕے کران، اسہِ چھُ چانہِ مجلس منٛز تِم یاد، اسہِ دِژ دُنیاہن پانہٕ۔ آیا عزادٲری ٲسا امے خٲطرٕ؟ تُہۍ ؤنِو فلسطیٖن، تُہۍ ؤنِو دُنہِکۍ مظلوٗم، اسہِ کوٚر نہٕ تِمن پامن کُن، تھوو نہٕ کن، کیازِ اسہِ اوس چون جملہٕ نوٗرٲنی أچھن تل، دِلس منٛز کھٔنِتھ، الا ترون الی الحق لا یعمل بہ۔ اسہِ دِژ دُنیاہن پام، یِمو ہسا ؤٹ حسینیت، یِمو تھوو ذِکرِ ابا عبداللہ ؤٹِتھ۔ یِم چھِ وۄنۍ وَنان فلسطیٖن، یِم چھِ وَنان فلٲنۍ مُلکُک، فلٲنۍ مُلکُک۔ در حقیقت یہِ بیان کرُن حقیقت عین مقصد سید الشہداء۔ یا ابا عبداللہ، اسہِ کوٚر بیان۔ ییٚتٮ۪ن یِم تمام ممالک جمع گٔے، امہِ پتہٕ دوٚپُکھ، تتھ مُلکس خلاف کرو قیام، ییٚمۍ مُلکن اسلامُک عزت چھُ وٕنکٮ۪س برقرار۔ اسہِ کوٚر تِہنٛزِ وتہِ منٛز یہِ کینٛژھا گرن منٛز اوس، سُہ مُلک بچاونہٕ خٲطرٕ، یہِ ولایتُک نظام بچاونہٕ خٲطرٕ اسہِ کوٚر سورُے قۄربان۔ اسہِ یہِ دار و ندار اوس، سانٮ۪ن بچن یہِ کینٛژھا اوس، سُہ دیُت تِمو اتھ وتہِ منٛز۔ یہِ چھُنہ اکھ چیٖزا؟ اگر بہٕ ونہٕ پننِس پانس، نہ حض، مےٚ ہیوٚک نہٕ کانٛہہ چیٖز عمل کٔرِتھ، مگر یہِ عمل چھِ کٔرمٕژ اسہِ۔ خۄدایس کُن شُکُر، اسہِ چھُ یہِ عمل کٔرمٕژ، یہِ توفیٖق دیُتمُت ییٚمہِ نوٗرٲنی مجلسہِ۔ یہِ کینٛژھا گرس منٛز اسہِ دار و ندار اوس، اکھ حسینی آواز تُلن وٲلِس جماعتس، اسہِ چھُ یِہنٛدٮ۪ن وتہِ منٛز قۄربان۔ اتٮ۪ن شُکرِ خۄدا پن۔ یا ابا عبداللہ، اسہِ روٗد تتھ آواز لبیک کران۔ گۄڈے محرم پٮ۪ٹھ نہٕ کینٛہہ، بلکہِ 10 ماہ رمضان پٮ۪ٹھ، 11مہِ ماہ رمضان پٮ۪ٹھ، یُس آواز اوس سُہ فرزند امام حسین دِوان، دوٚپُن، اگر کالہٕ اکھ کربلا اوس، بہٕ وٮ۪ژھناوو تۄہہِ کربلا پننِس یتھ زمانس منٛز، تفسیر کرس بہٕ ریش سفید بزرگ۔ کمہِ سۭتۍ؟ عملہِ سۭتۍ، تقریرو سۭتۍ یوت نہٕ کینٛہہ، عملہِ ذٔریعہٕ ہاوو۔ اکہِ طرفہٕ چھِ اکھ سیاست یۄس یزیدی تفکرس چھِ اتباع کران، پیروی کران، اور قوم و ملتن چھِ ژھٕنان دفن کٔرِتھ، نابود کٔرِتھ، پنُن اقتدار بچاونہٕ۔ بہٕ سید علی حسینی، بہٕ فرزند عاشورہ اوس، فرزند مکتب سید الشہداء ہاو۔ سٲنۍ سیاست چھِ سۄ یُس پنُن پان چھُ قربان کران، ملک قربان کران، اولاد قربان کران، جوان قربان کران، بجہِ بجہِ شخصیت قربان کران، امہِ پتہٕ چھُ ہاوان امہِ قربٲنی سۭتۍ یِہُنٛد ملک چھُنہٕ، یِم شخصیات فنا تہٕ نابود چھنہٕ گژھان کینٛہہ، بلکہِ یِم چھِ قومن پیغام امام حسینس نَیہِ سرٕ سگناوان۔ یِم چھِ نَیہِ سرٕ سگناوان۔ یِہوٚے چھُ فرق۔ ہۄ سیاست الگ، پنُن اقتدار بچاو۔ امام حسین علیہ الصلوۃ والسلام یُس آلو دِوان چھُ اور لبیک کرن وٲلۍ چھِس ونان، ولو تۄہہِ تھاونو محروم، شہادت آسہِ تمام، مگر اربعین چھُ آواز دِوان، یُس اتھ وتہِ پٮ۪ٹھ پوٚکمُت آسہِ قربتاً، پروردگار عالم چھُ اعجاز ہاوان، معجز ہاوان۔ معجز کتٮ۪ن؟ روضِ اربعین۔ ییٚتٮ۪ن یِہوٚے امام بظاہر چھُنہٕ کینٛہہ، مگر عاشورہُک پیغام چھُ واتان۔ أکسٕے علاقس نہٕ کینٛہہ، بلکہِ تمام عالمس، تمام عالمس۔ گویا اُمید چھُ دِوان، اعجاز چھُ ہاوان۔ عزادار، اگر ژٕ تہِ پککھ اتھ وتہِ پٮ۪ٹھ، ثابت قدم روزکھ، ثابت قدم روزکھ۔ یہِ ثابت قدمی کتٮ۪ن رٹہِ؟ سُہ انسان چھُ ونان کُنہِ جایہِ زہری مریض ییٚمہِ ساتہٕ گژھِ، دَپہِ، جناب، مےٚ نہ حظ چھُنہٕ بنان کینٛہہ کھیوٚن چیوٚن۔ ڈاکٹر چھُ اکھ پِلہِ ہنا تُلان، ٹیبلِٹ دِوان، أمِس، یہِ کھےٚ ژٕ، چٲنِس اتھ دٲدِس گژھِ۔ یتھ زمانس منٛز حقس سۭتۍ ثابت قدم روزُن چھُ بوٚڑ دود، سخت تریٖن دود۔ اتٮ۪ن چھُ مختلف سہلاب یِوان انسانس، یِم أمِس نِوان چھِ دٔچھِنۍ۔ امام حسین علیہ الصلوۃ والسلام چھُ دِوان علاج۔ اگر روزُن چھُ ثابت قدم ٲخری دمس تام، وتھ چھِ اکٲے، سۄ چھُ ذکرِ سید و مجلس سید الشہداء، عاشورہ۔ مگر تیٚلہِ ییٚلہِ روح امام حسین وٲرِد آسٮ۪س۔ اگر میانہِ مرضی حساب آسہِ پکان، یہِ ہیٚکہِ نہٕ مےٚ علاج کٔرِتھ۔ اگر میانہِ انانیت حساب آسہِ پکان، یہِ دِیہِ نہٕ مےٚ سُہ ثمر کینٛہہ۔ کیٛازِ ییٚمہِ ساتہٕ نہٕ خلوص اوس، اگر دوا یہِ پھوٚل، یہِ ٹیبلِٹ آسہِ نقلی، یہِ کرِ نہٕ مریضس ٹھیٖک۔ اگر نہٕ ذِکرس منٛز خلوص اوس، روح حسینی اوس، یہِ دِیہِ نہٕ علاج کینٛہہ۔ اگر علاج آسہِ، اکوے أڑسٕے گٲنٛٹس بِہِن، یہِ چھُ سۄ وتھ لبان، بصیرت تہِ لبان، شجاعت تہِ لبان، ثابت قدمی تہِ لبان۔ امام عالی مقام ونان، عزادار، مےٚ ترٛوو سورُے کینٛہہ اور ژےٚ وُچھُتھ اعجاز 61 ہجری منٛزٕے، کامیٲبی کَمہِ عنوان؟ یہِ مےٚ عظیٖم کینٛژھا سرمایہِ اوس، یُس امام زین العابدین علیہ الصلوۃ والسلام فرمٲیش چھُ کران، تہٕ اتھ روایتس منٛز امام رضا علیہ الصلوۃ والسلام تہِ چھُ ابن شبیبس نقل کران۔ یعنی تِم 18 جوان بنی ہاشمن ہٕنٛدۍ، یِمن نہٕ کائناتس منٛز کُنہِ جایہِ مثالہ ٲس، امام حسینن کوٚر سُہ تہِ قربان۔ کیٛازِ زانان اوس، یا ابا عبداللہ، تۄہہِ ٲس نا پَے علی اکبرس ہیوٗ جوان بنہِ نہٕ پتہٕ، قمرِ بنی ہاشمس ہیوٗ قداوار بنہِ نہٕ پتہٕ۔ میٲنۍ کٲم ٲس خۄداے سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ عمل، نتیٖجہٕ اوس خۄدایس تام، بقا ٲس خۄدایس تام۔ سۄے بقا یۄس اربعینس منٛز اعلان کوٚر جناب زینب۔ ییٚمہِ ساتہٕ بشیٖرس ووٚنُن، بشیٖر، اَسہِ نہ چھُنہٕ وُنہِ مدیٖنہٕ گژھُن، بلکہِ ٲخری اکھ کٲمہ چھِ موٗجوٗد، الگ اکھ کٲمہ چھِ موٗجوٗد۔ یہِ کٲم کۄس چھِ؟ یہِ چھُ تٔمِس آغس یُن وۄنۍ زیارتس، ییٚمۍ 11 محرم شامِ غریبا یِمن نکھن پٮ۪ٹھ ٲس ذمہ دٲری۔ دشمنن کرے کوٗشش یِمنٕے دوشے مبارکن زنجیٖر تراونس، بار تراونس، تاکہِ یِم گژھن نہٕ ہُہ بارِ امامت ہٮ۪کٕنۍ ژٲلِتھ۔ مگر بشیٖر، خۄدا زانان، مےٚ چھُ شامِ غریباچہِ شب نمازِ منٛز دعا موٚنگمُت۔ مےٚ چھُ جایہِ جایہِ توسل کٔرِتھ دعا موٚنگمُت، پروردگارا، یہِ سٲنۍ لۄکٕٹ قۄربٲنی کٔرزِ۔ پروردگارا، اسہِ اسیرن تھٲوزِ ثابت قدم تتھ وتہِ پٮ۪ٹھ یۄس وتھ اسہِ حوالہٕ کٔر سیدو۔ نتہٕ یُس امام زین العابدین فرماوان چھُ، الشام، یعنی سخت ترین مرحلہٕ۔ مگر کٔمۍ کٔڑ امہِ شامہٕ منٛز باوقار؟ جناب زینب کبریٰ علیہ السلام۔ امہِ پتہٕ وٲژ کربلا، امہِ پتہٕ اتھ قبرِ اطہرس سلام، السلام علیک یا ابا عبد۔ یعنی مولا، یۄس مےٚ کٲم ٲسٕتھ تھٲومٕژ، بہٕ آیہِ سۄے زینب شامہٕ پٮ۪ٹھ انجام دِتھ۔ بہٕ آسے انجام دِتھ۔ دَپُس، پروردگارا، واسطہٕ چھُے أمِس زائرہ سُنٛد، ییٚمۍ گۄڈٕنِچ زیارت قتل گاہس منٛز سٔرۍ رٔستی بدنس کٔر۔ روزِ اربعین یہِ زیارت کٔرٕن، یِمن اسیرن ہُنٛد واسطہٕ۔ پروردگارا، اسہِ تہِ کر معرفت سید شہداء نصیب، شفاعت سید شہداء کر نصیب، زیارت سید شہداء علیہ الصلوۃ والسلام کر نصیب۔ پروردگارا، امام حسین المقصد سمجھنس، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر عطا۔ پروردگارا، بحق حضرت زہرا سلام اللہ علیہا، یوٚتن تان یتھ دُنیاہس منٛز ٲخری شاہ کھسن وسن، امام حسین تھٲوزن اسہِ نِش راضی و خوشنود۔ کیازِ؟ ثابت قدمی ہٲو پتہٕ اتھ حق چہِ وتہِ پٮ۪ٹھ پکنس جناب زینب ام المصائب پیوس ناو۔ مگر بٲے ٲسٕس وصیت کٔرمٕژ، امامن ٲسٕس وصیت، زینب، واریاہ مصیبت پٮ۪نَے، واریاہ مصیبت پٮ۪نَے، ام المصائب پیٚیی ناو۔ مگر زینب یہِ نہٕ کُنہِ جایہِ آہِ سر کران۔ زانان اوس امام حسین، حضرت زینب علیہ السلامس چھُ اربعینس تام عجیب کٲمہ انجام دِتھ۔ ولو گۄڈٕنیُک اربعین اوسا یا دوٚیِم، مگر اربعین۔ امہِ پتہٕ چھُ عجیب کلام ونان، یعنی امام حسینس چھِ پاے أمِس چھُ سۄ ریاضت کرٕنۍ در راہِ سید شہداء، در راہِ اسلام۔ سید شہداء ہیوٗ امام چھُ ونان جناب زینبس، زینب، یہِ نہٕ مےٚ نمازِ شبس منٛز مٔشراوکھ۔ زینب، یہِ نہٕ مےٚ مٔشراوکھ۔ یعنی أسۍ ونو پننٮ۪ن الفاظن منٛز، زینب، التماس دعا چھُے۔ ییٚلہِ نماز پرکھ، ییٚلہِ سرِ اطہر اتھ زمینہِ پٮ۪ٹھ تھاوکھ، میٲنِس اتھ سرس کٔرزِ نظر، یُس نیزس پٮ۪ٹھ آسی، یس نہٕ عمامہٕ آسہِ، یتھ پیشٲنی زخمی آسہِ، یتھ خوٗنُک خضاب آسہِ۔ عزادارو، کیٛاہ وُچھُن اتھ سفرس منٛز؟ کیٛاہ وُچھُن اتھ سفرس منٛز؟ یتھ امام زین العابدین ونان، عزادار مہ پرژھِو، شامُک سفر اوس کرٛوٗٹھ سفرا، ییٚمۍ اسہِ اہلِ بیتن شام کوٚر، مندنٮ۪ن شام کوٚر۔ أمۍ شامن بُڈروو امام زین العابدین۔ اتھ شامس پھِران پھِران اوس ودان زارٕ زار، زارٕ زار اوس ودان۔ علماء فرماوان، کیٛاز؟ یا اوس امام زین العابدینس بازارِ شام یاد پٮ۪وان، ییٚتہِ یِمن ٲسۍ پامہٕ دِوان، صدقہٕ انان۔ پتہٕ یُتھُے کانٛہہ بوزان اوس، یِم چھِ امیر المومنین سٕنٛدۍ فرزند، یِمن اوس نہٕ آبہٕ تاب روزان۔ یِم ٲسۍ کنہِ تُلان، تِم ٲسۍ یِمن اسیرن لایان۔ یا اوسُس پٮ۪وان زندانِ شام یاد۔ کیٛازِ زندانِ شام؟ اتہِ یِم معصوم ژھرٛٹہٕ ژھرٛٹہٕ ٲسۍ کران، اتہِ یِم معصوم سوال ٲسۍ کران، پۄپھ دٮ۪دۍ، اسے واریاہ کالا گوٚو، اسہِ چھُنہ نیرُن پنُن شہر، بٔڈِ باب سُنٛد شہر مدینہٕ واپس۔ أتھۍ تمناہس منٛز موٗدۍ۔ یا پیوس دربارِ شام یاد، یتھ دربارس منٛز امام حسینُن سرِ اطہر، وُنی ٲسِو نا بوزان، سرِ اطہر برونٛہہ کنہِ، چوبے خیزران سۭتۍ ضربن پٮ۪ٹھ ضرب۔ آیا زریا جناب زینب، زریا جناب زینب، ییٚمِس امام حسینن آسہِ ووٚنمُت، بیٚنہِ دٮ۪دۍ التماسِ دعا، مگر وۄنۍ وٕچھ تِمے لبہایہِ مبارکن چھُ ضربن پٮ۪ٹھ ضرب یِوان لاینہٕ۔ اوے ٲسۍ ونان الشام، الشام۔ مگر یِم ایامن منٛز ٲسۍ زندانس منٛز۔ حضرت زینب علیہ السلام پانہٕ نقل کران، عزادارو، یہِ زندان اوس عجیب زندان۔ أسۍ اہلِ بیت ٲسۍ نہٕ ہٮ۪کان ڈوٚکھ دِتھ کینٛہہ۔ کیازِ دیوار ٲسۍ امہِ عنوانہٕ خراب۔ اگر ڈوٚکھ دِمہو، یِم دیوار ما یِہن ؤسِتھ؟ بہٕ کرٕ ہا تۄہہِ عزادارن سوال، ییٚمِس شامُک سفر آسہِ پیوٚمُت وٕچھُن، یۄس بے کجاو ووٗنٛٹس پٮ۪ٹھ آسہِ آمٕژ شام اننہٕ، ییٚمِس بٲے دۄکھٕ سۭتۍ آسہِ کمر ڈۄکریومُت، سُہ آسہِ نا یژھان بہٕ بیٚہمہٕ ہا کُنہِ جایہِ ڈٔکھِس؟ خۄدا زانہِ جناب زینب کِتھ کٔنۍ آسہِ بیٖٹھمٕژ، کِتھ کٔنۍ آسہِ اتھ زندانس منٛز۔ مگر جناب زینب اکوے چیٖز بیان کران، عزادارو، یہِ شامُک سفر، یہِ زندان اوس عجیٖب زندان۔ کیازِ ییٚمہِ ساتہٕ وٕچھ امام زین العابدینن، یہِ چھُ سۄے زینب کبریٰ، ییٚمِس نہٕ کُنہِ جایہِ نماز گٔے قضا کینٛہہ۔ اول وقت ٲس نماز پران، مگر زندانس منٛز امام نظر تراوان، آز چھنہٕ پۄپھ دٮ۪د استاد نماز پران کینٛہہ۔ استاد چھنہٕ نماز پران، بِہِتھ پران جناب زینب نماز۔ پۄپھ دٮ۪د، تۄہہِ نے کُنہِ جایہِ نماز ترک کٔرٕو نہٕ، بِہِتھ کیازِ نماز؟ دوٚپنس، میانہِ نوٗرِ دیٖدٕ، کیٛاہ ونے ستم، کیٛاہ ونے ظُلم؟ یُس کھٮ۪ن یِوان چھُ زندانس منٛز یِمن معصوٗمن اسیٖرن، سُہ چھُ واریاہ کم کھٮ۪نان۔ یِم معصوٗم چھِنہٕ گویا سیر گژھان کینٛہہ۔ بہٕ زینب چھَس پنُن حصہٕ تہِ تُلان، یِمن معصوٗمن دِوان۔ وۄنۍ چھنہٕ جناب زینبس ہٮ۪کتھ روٗزمٕژ، سکت روٗزمٕژ۔ زینب ہیٚکہِ نہٕ استاد روٗزِتھ۔ زینبس چھُ بٲے دۄکھن کمر ڈُکرومُت۔ یا زینب، بیٚیہِ کُس مُشکِلا چھُ؟ بیٚیہِ چھُ مُشکِل سُہ مُشکِلا، ییٚمہِ ساتہٕ جناب سکینہ سوال کرِ، پۄپھ دٮ۪د، یِم جانور کوٚت نیران؟ یِم جانور کوٚت نژان؟ کوٗرۍ میٲنۍ، یِم چھِنا آزاد جانور؟ یپٲرۍ خۄش کرٮ۪کھ تپٲرۍ نژن۔ یہِ کوٗر اکوے سوال کران، پۄپھ دٮ۪د، مے ووت واریاہ کال بابس پیاران، مے ووت واریاہ کال انتظار بابہٕ یِیَم، سُہ دِیَم پنُن دیٖدار، مگر أسۍ کر نیرو ییٚمہِ زندان منٛز نٮ۪بر؟ جناب زینب تسلی دِوان، مگر تسلیو کٲم کٔر نہٕ کینٛہہ۔ ییٚلہِ اکہِ شب یہِ سرِ اطہر آو زندانس منٛز اننہٕ، ییٚمہِ ساتہٕ تشتہِ پٮ۪ٹھ اوس آمُت تھاونہٕ، امہِ زندان کیو اسیرو وُچھ یہِ دۄہ تہِ، ییٚمہِ ساتہٕ اتھ رُمال ٲس اتھ سرِ اطہرس پٮ۪ٹھ۔ دپان جناب سکینان کوٚر پننہِ پۄپھِ دٮ۪دِ عرض، دوٚپنس، پۄپھِ دٮ۪دِ، مےٚ گژھِ نہٕ کھٮ۪ن چٮ۪ن کینٛہہ، مےٚ چھُ بابٕنۍ دٲدۍ جگر ژوٚٹمُت، بہٕ کرٕ ہا بابہٕ سٕنٛز زیارت، بہٕ کرٕ ہا بابس سۭتۍ مُلاقات۔ دپان أمۍ بٲنٛدۍ رٲچھ تُل رُمال تھوٚد۔ اتہِ کیٛاہ وُچھ اسیرو؟ وُچھُکھ عجیٖب سرِ اطہر، عمامہٕ نہٕ سرس کینٛہہ، گرد آلوٗد گیسویہِ مُبارک، خوٗنُک خضاب ریشے مُبارکس، پیشٲنی زخمی۔ امہِ پتہٕ گویا پرزنوو نہٕ امام حسین نازنین۔ سوال کوٚرُن، پۄپھِ دٮ۪دِ، یہِ کٔمۍ سُنٛد سرِ اطہر؟ یہِ کٔمۍ سُنٛد سرِ اطہر؟ دوٚپنس، کوٗرۍ میٲنۍ، پرزنوتھن نہ، پرزنوتھن نہ، وُنیُک تانے انتظار کوٚرُتھ۔ یہِ چھُ تٔمۍ سُنٛدُے سر، یُس نیزٕ پٮ۪ٹھ اوسُے نظر تھٲیِتھ۔ اجرکم علی اللہ۔ دوٚپنس، کوٗرۍ میٲنۍ، پرزنوتھن نہ، یہِ چھُے تٔمۍ سُنٛدُے سرِ اطہر، یس انتظار ٲسٕکھ یتھ زندانس منٛز کران۔ میٲنۍ پۄپھِ دٮ۪دِ، مےٚ توٚر نہٕ فکرِ۔ دوٚپنس، یہِ چھُے بابا سید شہداء سُنٛد سرِ اطہر، یُس آمُت زندانس منٛز اننہٕ چانہِ امارٕ۔ دپان، یان أمۍ کورِ بوٗز، یہِ چھُ میٲنِس بابس سید شہداء سُنٛد سر۔ کوٗر کیٛاہ کرِ عزادارو؟ بس خدایا، کٲنٛسہِ کورِ ما ہٲوزن یہِ دۄہ، أمِس پیٚیہِ بابہٕ سُنٛد ژھوٚرُے ژوٚٹمُت سر وٕچھُن، کۄچھِ منٛز رٹُن۔ عزادارو، صاحبِ اولادو، 3 ؤرِش، 4 ؤرِش کوٗر آسہِ، زندانہِ شام آسہِ، بابا سید شہداء سُنٛد سرِ اطہر آسہِ، کوٗر کیٛاہ کرِ؟ دپان، یہِ سرِ اطہر روٚٹُن نالہٕ مٔتۍ۔ امہِ پتہٕ چھُ اتھ سرس نظر کران۔ کیٛاہ ونس وۄنۍ؟ کورِ چھنا ماے آسان؟ گویا گۄڈنیُک سوال کوٚرنس، بابا، یا ابتا، من الذی ایتمنی؟ اے بابا، مےٚ ونکھ نا أکسٕے سوالس جواب، بہٕ کٔمۍ کٔرٕس پروتن یتیٖم بابا؟ اکھ اکھ سوال کران جناب سکینہ، میانہِ بابہٕ، مےٚ ون، یہِ کٔمۍ چھنے پیشٲنی زخمی کٔرمٕژ بابا؟ میانہِ بابہٕ، مےٚ ونکھ نا، یہِ کٔمۍ چھُنے خوٗنُک حساب دیُتمُت؟ بابا، اگر نہٕ بہٕ کلام کرہم، مےٚ ونکھ نا، یِم رگہٕ ہاے مبارک کٔمۍ چھنے جدا کٔرمٕژ بابا؟ دوٚپُس، پروردگارا، واسطہٕ چھُ اَمے وقتُک، ییٚلہِ کوٗر ٲس امام حسینن زیارت کران۔ اسہِ سارنٕے کر زیارت 14 معصومین پاک نصیب۔ سون ییٚتٮ۪ن یُن پرُن تھٲیزِ پننہِ بارگاہہِ منٛز قبول۔ عالم اسلامس کر فتح و نصرت عطا۔ دوٚپنس، بابا، مےٚ ونکھ نا، رگہٕ ہاے مبارک کٔمۍ ژچنے بابا؟ دپان، ییٚلہِ نہٕ جواب گوس، کیٛاہ کرِ یہِ لۄکٕٹ کوٗر؟ پنُن رۄخسار تھووُن بابہٕ سٕنٛدِس سرِ اطہرس پٮ۪ٹھ۔ وۄنۍ چھنہٕ کلام کران کینٛہہ۔ ییٚلہِ امام زین العابدینس نظر کٔر، برونٛہہ کُن آو، دوٚپُن، بیٚنہِ دٮ۪د چھنہٕ وۄنۍ باکھ ژھٹان، فریاد دِوان۔ سُہ آلو کوٚرنس، دوٚپنس، بیٚنہِ دٮ۪دِ، آلو گوٚو نہٕ کینٛہہ۔ سکینہ، آلو گوٚو نہٕ کینٛہہ۔ ییٚلہِ زون امام زین العابدینن، بیٚنہِ دٮ۪د درٛاے ییٚمہِ دُنیا، دٮ۪کھ کوٚرُن بابہٕ سُنٛد سر وٕچھِتھ، پۄپھِ دٮ۪دِ دیُتُن آلو، دوٚپنس، پۄپھِ دٮ۪دِ ولہٕ، یہِ بیٚنہِ دٮ۪د تہِ درٛاے شامس منٛز۔ کتھ عنوانس منٛز دفن کٔرٕکھ؟ أتھۍ زندانہِ شامس۔ عزادارو، شاید یِمے ایام ٲسۍ، ییٚلہِ اہلِ بیتن آو وننہٕ، تۄہہِ چھُو اختیار، وۄنۍ نیٖرِو ییٚمہِ شامہٕ منٛز نٮ۪بر، زندانہٕ منٛز نٮ۪بر، مرضی چھو پنٕنۍ، کربلا گٔژھوا، مدیٖنہٕ گٔژھوا، یپٲرۍ خۄش کرو أسۍ دِمو سورُے سفر سامان۔ دپان امام زین العابدین آو جناب زینبس، دوٚپنس، پۄپھِ دٮ۪دِ، امر چھُ سپنیومُت۔ دپان، اسہِ چھُ نیرُن زندانہٕ منٛز نٮ۪بر۔ دپان، جناب زینبن یُتھُے یہِ آواز بوٗز، شاید ووٚنُن امام زین العابدینس، دوٚپنس، میانہِ پۄترٕ، بہٕ کوٚت نیرٕ وۄنۍ ییٚمہِ زندانہٕ منٛز؟ نیران چھُ سُہ، پننٮ۪ن پننٮ۪ن گرن گژھان سُہ، ییٚمِس گرِ آسن کانٛہہ پیاران۔ مےٚ بٲے فوج کربلا ڈولان، مےٚ حضرت عباس اوس مدیٖنہٕ سۭتۍ، مگر سُہ قداوار فراتس پٮ۪ٹھ دفن آمُت کرنہٕ۔ زینب کوٚت نیرِ زندانہٕ منٛز؟ کتھ مدیٖنس گژھِ واپس؟ مےٚ یُس سرمایہِ اوس، سُہ سورُے کربلا آمُت دفن کرنہٕ۔ تِہنٛدۍ سرہاے مقدس وٕنکیٚس ییٚتی ڈولان۔ پۄپھِ دٮ۪دِ، وۄنۍ چھُ نیرُن کُنہِ طریٖقہٕ۔ دپان، زینب کبریٰ گویا مانان نہٕ کینٛہہ۔ میانہِ نوٗر دیٖد، کوٚت نیرِ زینب؟ بٲے روٚس زینب کوٚت گژھِ؟ مےٚ پرٛژھن نا سٲیِل سوال کرنم، زینب، ژےٚ امام حسین اوسُے، ژےٚ علی اکبر اوسُے، ژےٚ حضرت عباس اوسُے۔ زینب کیٛاہ دی جواب؟ دپان، گویا یِہے خبر واتنٲوٕکھ یزیدس۔ دوٚپنس، سٲری قید نیرن، مگر اکھ مخدرہ چھنہٕ مانان نیرُن۔ گویا ونان، بہٕ تہِ گژھٕ زندانسٕے منٛز دفن، مےٚ چھُ امام حسینُن امانت حوالہٕ کوٚرمُت۔ ییٚلہِ یہِ خبر ؤننکھ، دوٚپنکھ، ؤلِو بہٕ ونو علاج، بہٕ ونو کِتھ کٔنۍ نیرِ زینب دوان دوان، کِتھ کٔنۍ واتہِ کربلا اربعینس پٮ۪ٹھ۔ دوٚپس، لعین، کیٛاہ کروس؟ دوٚپنس، نِیِو یِہوٚے سرِ اطہر یُس تشتہِ پٮ۪ٹھ چھُ، یتھ وٕچھان وٕچھان جناب سکینان جان دیُت، یِہوٚے سر نِیِو بٲنٛدۍ وانس۔ عزادارو، ییٚمہِ ساتہٕ بٲنٛدۍ رٲچھ یِہوٚے سر اوٚن، ییٚمہِ ساتہٕ دروازٕ کھُلووُن، استقبالس کُس آو؟ وارث کربلا امام زین العابدین۔ دوٚپنس، میانہِ بابہٕ، وَلہٕ أسۍ آیی صخرے کربلا کُن۔ میانہِ بابہٕ، مےٚ چھے زنجیٖر کٔرِتھ، بہٕ رٹہٕ ہتھ نالہٕ متہِ۔ مگر اکھ صدا دیُتُن پۄپھِ دٮ۪دِ۔ دوٚپنس، پۄپھِ دٮ۪دِ، وَلہٕ وۄنۍ چھُنہٕ چارہ نیرنس، وۄنۍ چھُے دعوت آمُت دِنہٕ پانہٕ سید شہداء۔ وۄنۍ آمُت میون بابہٕ۔ دپان، یُتھُے جناب زینبن بوٗز، دوان دوان آیہِ، پنٕنۍ دستہٕ مبارک کٔڈنس نٮ۪بر۔ دوٚپنس، میانہِ ہلال، زینبس گوٚو واریاہ کال، وَلہٕ آز کرو ملاقات میانہِ بٲے۔ ظٲلمن دوٚپ، چھےٚ نوٗرِ اظہرس بٲے سٕنٛدِس سرس سۭتۍ سٮ۪ٹھاہ۔ گٔژھِو نیٖوُس برٛونٛہہ کُن بٲے سُنٛد سر۔ ژَلیوس دِلہٕ۔ ظٲلمن دوٚپُن، گٔژھِو نیٖوُس برٛونٛہہ کُن بٲے سُنٛد سر۔ ژَلیوس دِلہٕ۔ اما دوستدارو، گٔژھِو نیٖوُس برٛونٛہہ کُن بٲے سُنٛد سر۔ ژَلیوس دِلہٕ۔ اما ییٚلہِ سرِ مبارک روٚٹ امام زین العابدین علیہ الصلوۃ والسلامن، کیٛاہ کوٚرُن؟ کٔرِتھ سلام باب صٲحبس، نالے ودان امام رٹے۔ یژ کالے دوٚپنس، بابو، مےٚ چھُم لول آمُت، ووتُم وٕچھنہٕ۔ یژ دپان ییٚلہِ آو، ییٚلہِ صدا دیُتُن جناب زینبس کُن، تال کیٛاہ سپُد دوستدارو؟ خلقو، آے، آے، ہو۔ بس۔ جناب زینب سٕنٛدِ بٲے دادیو۔ ییٚلہِ جناب زینبس بٲے سُنٛد بوے آیہِ، کیٛاہ کوٚرُن بوے عمار؟ بوے عمار نور بوے عمار نور سا۔ نعرٕ تُلِو، نعرٕ تُلِو سٲری۔ ودان بایو، از ہسا یژھ کٲلۍ وٕچھ مقدمہِ لٲج۔ ژےٚ پادشاہس فقیٖر وٕچھ ناز۔ ودان بایو، ترٲوِتھ روزے پیغمبر، ترٲوِتھ روزے پیغمبر۔ بایہِ چانہِ مایے أسۍ آیہِ نیران۔ بایہِ چانہِ مایے أسۍ میانہِ بایہِ، چانہِ امارٕ ترٛووُم روضۂ رسول تہِ۔ اما أکِس کتھِ دِتم جواب میانہِ بایہِ۔ آ بایو، چھا دنیا۔ مٔشراوان چھا بیٚنٮ۪ن بے کسن؟ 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 چھا بیٚنٮ۪ن أبا عبد الله، صلى الله عليك يا شهيدا يا مظلوما يا غريب۔ پروردگارا، سٲنۍ ادنیٰ تعزیدٲری تھٲوزِ پننہِ بارگاہہِ منٛز قبوٗل۔ خداوندا، سٲنۍ ماہ و نال واتناو بر تربت سید الشہداء، بر تربت فاطمہ زہرا۔ خداوندا، اسہِ کر حقیقی محبت امام حسین عطا، معرفت امام حسین علیہ السلام کر عطا، زیارت 14 معصومین پاک علیہم السلام کر نصیب، شفاعت محمد و آل محمد کر نصیب۔ پروردگارا، یِمو التماس دعا ووٚنمُت، تِہِنٛدۍ نام بنام حاجات تھاو روا، حاضرینن ہٕنٛدۍ حاجات تھاو روا، ملتمسینن ہٕنٛدۍ حاجات تھاو روا، صاحب نظر سٕنٛدۍ حاجات تھاو روا۔ خداوندا، بحق امام زین العابدین سید الساجدین علیہ السلام، بار الہا، کل مریض بیمارن بخش شفا، لا علاج مرضن منٛز مبتلا بیمارن بخش شفا، مد نظر بیمارن بخش شفا۔ خداوندا، سانٮ۪ن جسمٲنی روحٲنی دادن کر پننہِ لطفُک دوا۔ پروردگارا، سالِ آیندٕ واتنٲوزِ یِمن دۄہن پٮ۪ٹھ بصحیح و سلامت۔ مقصد امام حسین سمجھنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر عطا۔ خداوندا، امام زمانس کر اذن فرج عطا۔ معرفت امام زمان کر نصیب۔ با منتظران امام زمان کٔرزِ محشور۔ خداوندا، بحق امام زمان آیت اللہ خامنہ ای، آیت اللہ سیستانی، باقی مراجع عظام علماء دین تھاوُکھ صحیح و سلامت، روز بروز کرُکھ عزت و آبرو عطا۔ خداوندا، دشمنان اسلام کرُکھ نیست نابود، دشمنان اہل بیت کرُکھ نیست نابود، تکفیریت کرُن نیست نابود۔ پروردگارا، امریکہ، اسرائیل کرُن نیست نابود، اسرائیل کرُن نیست نابود۔ عالم اسلامس کر فتح و نصرت عطا، انقلاب اسلامی ایرانس کر کامیابی عطا، حزب اللہ لبنانس کر کامیابی عطا۔ پروردگارا، بحق محمد و آل محمد از فتنہ آخر الزمان تھاو در امان، عاقبت بہ ایمان کر عطا، از سلب ایمان دِ نجات۔ سانٮ۪ن اموات و گذشتگانن کر مغفرت، سانٮ۪ن علماء اعلامن، مراجع عظامن کر مغفرت، اموات حاضرینن کر مغفرت۔ پروردگارا، اموات ناظرینن کر مغفرت، آقایان مرحومن کر مغفرت، تازہ مرحومینن کر مغفرت۔ خداوندا، جمیع شہداء سان، امام شہید رضوان اللہ تعالی علیہ، پروردگارا، تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پر نور، روح تھاوُکھ مسرور، بحرمت الفاتحہ۔